شیٚیِمہِ دۄہ ٹاٹھیو بچو، أسۍ ٲسۍ سبق پران رانی جشومتی، تہٕ آز چھِ اَمِکۍ کینٛہہ سوالات، أسۍ لیکھو یِہِنٛدۍ جوابات، تہٕ تُہۍ تھٲیِو نظر۔ گۄڈٕنیُک سوال چھُ، رازٕ آدٕ گونن کتہِ سپُد مارٕ؟ جواب لیکھو أسۍ، رازٕ آدِ گونن سپُد متھراہس منٛز کرشن جیَس خلاف لڑان لڑان مارٕ۔ دوٚیِم سوال چھُ، جشومتی ہٕنٛدِس خاندارس کیٛاہ اوس ناو؟ جواب لیکھو أسۍ، جشومتی ہٕنٛدِس خاندارس اوس ناو رازٕ دامودر۔ تہٕ ترٛیٚیِم سوال چھُ، رازٕ دامودرن کۭتِس کالس کٔر حکوٗمت؟ جواب لیکھو أسۍ، رازٕ دامودرن کٔر 13 ؤرین کٔشیٖرِ حکوٗمت۔ ژوٗرِم سوال چھُ، رازٕ دامودر کتہِ گوٚو مارٕ؟ جواب لیکھو أسۍ، رازٕ دامودر گوٚو قندہارس منٛز کرشن جیَس خلاف لڑان لڑان مارٕ۔ تہٕ پوٗنٛژِم سوال لیکھو أسۍ، رازٕ دامودر سٕنٛدِس نیٚچوِس کیٛاہ اوس ناو؟ جواب لیکھو أسۍ، رازٕ دامودر سٕنٛدِس نیٚچوِس اوس ناو بال گونند۔ ٹاٹھیو بچو، یِم سوال تھٲیزیو پننِس نوٹ بُکس پٮ۪ٹھ، بیٚیہِ کٔرزیو وارٕ پٲٹھۍ یاد۔ أسۍ نِش اجازت، خدا حافظ۔